السلام علیکم friends, welcome back to my Facebook page Topper Udan Vlogs. تہٕ وٕنکیٚس چھُ مےٚ محمد اکبر، یُس تُہۍ زانٲنی چھُو، محمد اکبر، یُس تکیہ تاپر چھُ روزان۔ محمد اکبر چھُ اکھ پروگریسِو فارمر، اورچارڈسٹ تہِ چھِ، باغہٕ وول تہِ چھِ۔ تہٕ محمد اکبر، وٕنکیٚس ژےٚ پٔتۍ کِنۍ یِم ژٕنَن چھِ، یِمَن مُتعلِق فرمٲیتو تُہۍ، یِم ژٕننا کیٛاہ چھُو تۄہہِ لٲگمٕتۍ؟ یِم گٔے ہایبرڈ ژٕنَن اَصٕل۔ یِم وَسَن 8، 10 دۄہہِ۔ یہِ چھُ اوٚنمُت اورَے اَسہِ پایوَنٛد تہٕ اَمہِ موٗجوٗب ترٛٲے اَسہِ یِم۔ یِم چھِ گژھان دٔستی تیار، بیٚیہِ چھِ اَصٕل ویوٚٹھ گژھان۔ کٲفی ویوٚٹھ چھِ گژھان۔ تہٕ کۭتیٛاہ ؤری گٔے؟ رَس تہِ آسان۔ اَتھ چھِ رَس وَس آسان اَصٕل پٲٹھۍ۔ تہٕ کۭتیٛاہ ؤری گٔے ژٕنَن کُلِس لٲگمٕتۍ؟ یَتھ گٔے 3، 4 ؤری۔ یہِ چھا پایوَنٛدٕے اورَے کِنہٕ؟ نہ، پایوَنٛدٕے کوٚر، یہِ اوس بے پایوَنٛد، اَسہِ کٔرۍ پایوَنٛد پَتہٕ۔ اَسہِ کٔرۍ۔ أڑۍ ژٕنَن چھُو تۄہہِ یَتھ وٲلۍمٕتۍ؟ أڑۍ وٲلۍ، أڑۍ گٔے تیار اوترٕ۔ پیٹہِ زٕ ترٛےٚ گٔے تیار۔ تِم واجو پَتہٕ؟ تِم واجہِ پَتہٕ۔ تِم کھیٚوا کِنہٕ تِم کٕنِو پٕنِو؟ نہ، تِم دِتۍ یِمنٕے رِشتہٕ دارنٕے۔ تِم دِتۍ رِشتہٕ دارنٕے اَسہِ۔ تہٕ کیٛاہ چھُکھ ژٕ وَنان محمد اکبر، اَسہِ پَزنا یِم ویرایٹی ترٛاونہِ پنٛنیو باغو منٛز؟ ویرایٹی پَزِ باغَس منٛز ترٛاوٕنۍ۔ یُس باغ گٔنٛڈِتھ آسہِ، یَس آب سَگ تہِ آسہِ، تَتھ پَزِ ہر کانٛہہ ویرایٹی ترٛاوٕنۍ۔ ہر کانٛہہ چیٖز چھُ مٮ۪وٕ ضوٚرَتھ آسان۔ دَپو ڈِلیشَنٕے یوت چھِ ضوٚرَتھ، اَمریٖکَنٕے یوت، ہر کانٛہہ ویرایٹی، ہر کُنہِ چھُ رۄپیہِ 10۔ ہر کانٛہہ ویرایٹی گژھِ آسٕنۍ باغَس منٛز۔ ییٚتہِ آبُک اِنتظام آسہِ، اَتہِ گژھِ ہر کانٛہہ ویرایٹی آسٕنۍ۔ ہر کانٛہہ چھُ فٲیدٕ دِوان۔ کانٛہہ گژھان پَتہٕ تیار، کانٛہہ گژھان برٛونٛہہ تیار، ہر کانٛہہ چیٖز گژھِ آسُن۔ ہر کانٛہہ چیٖز۔ ہر کُنہِ چیٖزَس چھُ فٲیدٕ۔ محمد اکبر، تُہۍ ؤنۍتو مےٚ، تۄہہِ چھُو پٔتۍ کِنۍ یِم ٲر تہِ۔ تہٕ یِمَن مُتعلِق فرمٲیتو تُہۍ، یِمَن ٲرَن مُتعلِق۔ یہِ چھُ بے پایوَنٛد اوسمُت، اَتھ اوٚن اَسہِ پایوَنٛد پَتہٕ کِٹلہِ پٮ۪ٹھ۔ اَننو اَسہِ، پَتہٕ ترٛوو اَسہِ یہِ پایوَنٛد اَسہِ۔ یِم چھِ ٲر آسان اَصٕل۔ تہٕ خاص کر یِم آسان کشمیٖرَس منٛز یِم ٲر کٲنٛسہِ؟ یِم چھِنہٕ کشمیٖرَس منٛز کِہیٖنۍ وٕنہِ یہِ پایوَنٛد۔ یِم چھا گۄڈٕنِکے ؤری، کٔژ ؤری گوٚو تۄہہِ پایوَنٛدَس؟ یَتھ گٔے 3، 5 ؤری گٔے لگ بگ اَتھ۔ تہٕ یہِ کَس نِش اوٚنوٕ تۄہہِ یہِ پایوَنٛد؟ یہِ اَننو اَسہِ اورَے۔ یہِ اَننو اَسہِ نیٚبرَے۔ یِم چھا اِٹلی ہِنٛدۍ ٲر؟ آ، یہِ اوٚن اَسہِ شالمور پٮ۪ٹھ۔ مگر اَتھ چھِ بٔمٕتۍ یِم، یُس یہِ فرٛوٗٹ سیٹ چھِ بٔمٕتۍ، یَتھ ٲر درٛامٕتۍ واریاہ یِہُس۔ آ، آ۔ یہِ چھُ گۄڈٕنِکے ؤری یوٗتاہ ٲر۔ نہ، نہ، پَرُس تہِ بَے اَتھ۔ پَرُس تہِ بَے سا؟ پَرُس تہِ بَے اَتھ۔ مگر محمد اکبر، تُہۍ ؤنۍتو مےٚ، تُہۍ کیٛاہ چھِ اَتھ وَنان؟ یِمَن ٲرَن مُتعلِق، یِم ٲر کِتھ پٲٹھۍ کیٛاہ چھِ آسان اَمیُک، مان ژٕ، یہِ چھا وۄزلان چھا ٲر؟ نہ، نہ، یہِ چھِ گژھان سفید، پیور سفید چھِ گژھان، یہِ چھِ رَسٕے یوت کھالان پَتہٕ۔ یہِ چھِ مۄٹان یہِ اَصٕل پٲٹھۍ۔ یہِ چھا أنٛدرٕ آسان گٮ۪و ہیوٗ؟ مَزٕدار، آ، مُدُر چھُ آسان یہِ زبردست۔ یہِ چھُنہٕ ژوٚک ووٚک آسان کینٛہہ، یہِ چھُ مُدُر آسان اَصٕل۔ بیٚیہِ چھِ اَتھ رَس تہِ بَنان، بیٚیہِ چھُ مۄٹان تہِ یہِ۔ یہِ چھُ ویوٚٹھ گژھان اَصٕل۔ بیٚیہِ چھُ صاف تہِ روزان۔ یہِ چھُ اَصٕل روزان۔ تہٕ یِمو بغٲر کٕم کٕم ویرایٹی چھِ اَسہِ ییٚتہِ توتہِ؟ ہر کانٛہہ چیٖز حظ، ہر کانٛہہ چیٖز۔ ہر کانٛہہ۔ فار ایگزامپل کیٛاہ کیٛاہ چھُ تۄہہِ؟ ہر کانٛہہ، ژٕنٕنۍ چھِ، ٲر چھِ، مٮ۪وٕ چھُ، ہر کانٛہہ مٮ۪وٕ چھُ۔ تُہۍ چھُکھ یِمَن چیٖزَن ہُنٛد شوقیٖن؟ آ، آ، ہر کانٛہہ مٮ۪وٕ گژھِ آسُن۔ گالا ماز چھُ، ڈِلشَن چھُ، اَمریٖکَن چھُ، باقٕے چیٖز چھِ۔ مگر محمد اکبر، ژٕ چھُکھ، مےٚ وُچھ، ژٕ چھُکھ سُہ باغہٕ وول تہِ، ییٚمۍ أکِس کُلِس 34 پایوَنٛد چھِ ترٛٲومٕتۍ، 34 ویرایٹی چھِ ژےٚ ترٛایمٕژ۔ تہٕ سُہ کُل تہِ ہاوٕ بہٕ وٕنی۔ تہٕ مگر بہٕ چھُس وَنان، تۄہہِ چھُوا پَتہٕ یِمَن ویرایٹیَن پٮ۪ٹھ تُہۍ تجرُبہٕ چھُو کَران، یِمَن چھُوا پَتہٕ فٲیدٕ تۄہہِ یِوان؟ فٲیدٕ یی تہِ، اَدٕ کیٛاہ، ییٚلہِ آسہِ تیٚلہِ یی فٲیدٕ، ییٚلہِ ترٛاوو تیٚلہِ یی فٲیدٕ، ییٚلہِ بَناوو کانٛہہ چیٖز تیٚلہِ چھُ۔ یہِ ڈِلشَن چھُ، اَمریٖکَن چھُ، کانٛہہ تہِ چیٖز چھُ، مٮ۪وٕ چھُ، ڈوٗن چھُ، ییٚلہِ فٲیدٕ چھُ اَتھ تیٚلہِ چھِ ترٛاوان۔ تہٕ فٲیدٕ چھُ ہر کُنہِ چیٖزَس۔ محمد اکبر، یَتھ ژےٚ 34 قٕسٕم پایوَنٛد چھِ ترٛٲومٕتۍ، اَتھ چھا 34 قٕسٕم آمٕتۍ؟ برابر آمٕتۍ سٲری۔ تی، یَتھ چھُس بہٕ وٕچھان محمد اکبر، یَتھ چھِ 34 قٕسٕم پایوَنٛد آمٕتۍ۔ ہر کانٛہہ پایوَنٛد چھِ اَتھ ترٛٲومٕتۍ اَسہِ، 34۔ تہٕ یہِ کیٛاہ سوٗنٛچِتھ چھُو تۄہہِ محمد اکبر ترٛٲومٕتۍ یِم 34 قٕسٕم پایوَنٛد یَتھ؟ یِم ترٛٲے اَسہِ سوٗنٛچِتھ سَمجِتھ، یہِ چھِ منٛزٕ باغ باغَس۔ یہِ چھا پالِنیشن خٲطرٕے؟ یہِ چھِ پالِنیشن تہِ کَرِ تہٕ بیٚیہِ نیرِ مٮ۪وٕ تہِ اَتھ۔ تہٕ واریاہ لوٗکو بہٕ مےٚ کومٮ۪نٛٹَن منٛز لیوٗکھمُت کہِ محمد اکبرن اگر 34 قٕسٕم پایوَنٛد ترٛٲیِن، تہٕ چلو اَتھ نیرِ مال تہِ۔ مگر اگر محمد اکبر ویرایٹی کانٛہہ کُلہ تھایے، مان ژٕ منٛزٕ باغن تھایے، تَتھ ترٛایے کانٛہہ پایوَنٛد، تہٕ سُہ تہِ کَرے پالِنیشن۔ تہٕ ژےٚ کیٛاہ سوٗنٛچِتھ ترٛٲیِتھ یِم 34 قٕسٕم؟ مےٚ ترٛٲو سورُے۔ مےٚ ترٛٲو أکِس کُلِس کَرو آزمٲیش یہِ تہِ۔ 34 ترٛٲو یا 34 منٛز کَس کَتھ نیرِ مٮ۪وٕ؟ مٮ۪وٕ کُس کِتھ پٲٹھۍ کیٛاہ نیرِ؟ تَمہِ موٗجوٗب کوٚر أکِس کُلِس اَسہِ پایوَنٛد 34۔ 34 قٕسٕم مٮ۪وٕ ترٛٲے۔ 34 قٕسٕم چھِنہٕ یاران کَتھ کینٛہہ، مگر اَتھ چھِ 34 قٕسٕم آمٕتۍ۔ سٲری، سٲری، آ۔ مگر خاص کر کیٛاہ کیٛاہ چھُے ژےٚ ترٛوومُت اَتھ ویرایٹی؟ اَتھ چھُ ترٛوومُت ہر کانٛہہ ویرایٹی۔ تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ چھُکھ یَژھان لوٗکَن ژٕ وَنُن؟ ہر کانٛہہ چھِ ویرایٹی ترٛاوٕنۍ۔ ٲر آسہِ، ٹنٛگ آسَن، ژٕنٕنۍ آسَن، ہر کانٛہہ چیٖز چھُ آسان فٲیدٕ دار۔ کانٛہہ چھُ پَتہٕ واتان، کانٛہہ برٛونٛہہ واتان، تہٕ فٲیدٕ چھُ آسان ہر کُنہِ چیٖزَس۔ آ، پُشراوُن خۄدایہِ سُنٛد چھُ مٮ۪وٕ آسان ہر کانٛہہ، چھُنہ؟ خۄدایہِ نِش چھُ آسان پٲدٕ تہِ کوٚرمُت۔ مٮ۪وٕ چھُ خۄدایی سوزان، چھُنہ؟ زٔمیٖنَس گٔے نرمی۔ بے شک۔ زٔمیٖن سۭتی چھُ نیران ہر کانٛہہ چیٖز۔ بے شک۔ یُس چیٖز زٔمیٖنَس ترٛاوو، سُہ یی، پھیٖرِتھ گژھِ نہٕ کینٛہہ۔ بے شک۔ ہر کانٛہہ چیٖز۔ بے شک۔ زٔمیٖنَس گٔے نرمی۔ بیٚیہِ گژھِ آسُن خۄدایَس پٮ۪ٹھ بروسہٕ۔ خۄدایی چھُ دِوان سورُے کینٛہہ۔ ہر کانٛہہ چیٖز چھُ خۄدایی سوزان۔